کِہیٖنۍ۔ تہٕ نبی صادق المصدوق فرماوان، أمۍ سٕنٛز یِم سارے نیکی یِن أمِس اَتھٕ ہٮ۪نہٕ۔ تہٕ یِم یِن بٲگرٲوِتھ دِنہٕ ہُمن، کس کس کیٛاہ کیٛاہ چھُن کوٚرمُت۔ کانٛہہ مۄکلہِ 10 نٮ۪مازو سۭتۍ، کانٛہہ مۄکلہِ 50 نٮ۪مازو سۭتۍ، کانٛہہ مۄکلہِ ساسو نٮ۪مازو سۭتۍ، کٲنٛسہِ گژھن لچھ نٮ۪ماز تہِ کم، تیوٗت آسن تٔمِس سۭتۍ کوٚرمُت، کٲنٛسہِ یِن روزٕ دِنہٕ، کٲنٛسہِ یی زکوٰۃ دِنہٕ، کٲنٛسہِ یی أمۍ سُنٛد حج دِنہٕ۔ مۄکلیو نے سورُے، فإن فنيت قبل أن تقضى ديونه۔ یہِ چھُنہٕ وار صٲب پَنُن عربی پَران کِہیٖنۍ، یہِ چھُ عربی حضرت محمد عربی۔ فإن تقضى ديونه قبل أن تقضى، فإن فنيت قبل أن تقضى ديونه۔ اگرے یِم مۄکلے یِم سارے نیک عملہٕ، کہِ وُنہِ ٲسۍ أمۍ سٕنٛدۍ قرض دار لٲنہِ منٛز بیٚیہِ باقٕے، فيؤخذ من سيئاتهم، تیٚلہِ یِن تِمن لٲنہِ منٛز روزن والٮ۪ن ہٕنٛدۍ گۄناہ تُلنہٕ، فيطرح عليه، یِن أمِس پٮ۪ٹھ ترٛاونہٕ۔ اَمہِ کھۄتہٕ بوٚڑ تعاوُن زَن کُس آسہِ؟ نٮ۪ماز، روزٕ، زکوٰۃ، حج، سورُے۔ کیٛازِ چھِ أسۍ غٲبت کران لُکن ہٕنٛز؟ اَسہِ منٛز اگر سٲری پاک چھِ، کٲنٛسہِ چھُنہٕ کٲنٛسہِ چپاتھ، دوٚگ، ٹوٗس ترٛوومُت کِہیٖنۍ، مگر غٲبت چھِ بہرحال أسۍ کران۔ سٲنۍ کٕہٕنۍ مجلس چھَنہٕ توٚتامَتھ اَنٛد واتان، یوٚتام نہٕ أسۍ تَتھ منٛز غٲبت کرو۔ اور ساروِیو گۄناہو کھۄتہٕ غلیظ تریٖن گۄناہ گوٚو غٲبت کرٕنۍ۔ أمِس غٲبت ییٚمہِ سٕنٛز کٔرمٕژ آسہِ، أتھۍ پٮ۪ٹھ کَرٕ کَتھ اَتھ ختم۔ حضرت امام شافعی رحمتہ اللہ علیہ نِش آو اَکھ شخص، دوٚپنَس، "فلٲنۍ حض اوسُے چٲنۍ واگویی کران۔" امامن اوس آسان، بڑٮ۪ن عٲلمن چھُ آسان، زیادٕ پہن چھُ عٲلمن، یہِ چھُ زیادٕ بٮ۪مٲرۍ آسان عٲلمن منٛزٕے، اکھ أکۍ سٕنٛز روزان کران۔ اگر بوٗزُکھ تعریٖف کٲنٛسہِ عٲلمہٕ سٕنٛز، "فلٲنۍ ہا کٔر یہِ کٲم"، بیٚیِس چھِنہٕ یہِ برداشت گژھان، سُہ چھُ زٕ ژور پانٛژھ لۄغت أمِس مُتعلق ونان، تاکہِ أمۍ سُنٛد قد گِرایہِ۔ امام شافعیس مُتعلق نِش آو اکھ شخص، دوٚپنَس، "فلٲنۍ شخص حض اوس چٲنۍ واگویی کران۔" تِم ؤتھۍ یِتھ کٔنۍ تھوٚد تہٕ پَکھ نٮ۪مازِ زٕ رکعت۔ بُتھ گوٚو خۄش۔ حمد پوٚرُکھ تہٕ چشمن پٮ۪ٹھ، اگر أسۍ بوزو میٲنۍ واگویی اوس فلٲنۍ کران، اَسہِ کیٛاہ حض گژھِ؟ اَسہِ کھسہِ درٕہ، أسۍ دَپو نیٚچوِس، بٲیِس، بیٚیِس، تَلہ اَنس یورٕ، تَلہ اَن فون، وَلہٕ بہٕ وَنَس ژٕ کیٛازِ اوسُکھ یہِ وَنان۔ امام شافعیَن کیٛاہ کوٚر؟ نٮ۪مازِ زٕ رکعت، بیٚیہِ گوٚو خۄش۔ یہِ نفر گوٚو حٲران، دوٚپنَس، "حضرت، بیٚیہِ یہِ بلاے سُہ چھکان اوس ژےٚ مُتعلق۔ تہٕ اگر ژٕ تہِ بوزہکھ تہٕ ژےٚ چھُنہٕ، ژےٚ پٔرِتھ زٕ رکعت نٮ۪ماز۔" دوٚپنَس، "یہِ کَتھ پَرِ ژےٚ یِم زٕ رکعت نٮ۪ماز؟" دوٚپُن، "یِم کوٚرُم شُکرانہٕ ادا۔" دوٚپُس، "کَتھ؟" دوٚپُس، "خۄدا صٲبَن چھُ مے ہیوٗ بیٛاکھ نفرا عبادتَس لوگمُت، ییٚمہِ سٕنٛز عبادت پگاہ مےٚ میلان۔" کٔمۍ سٕنٛز عبادت؟ یُس أمۍ سٕنٛز غٲبت اوس کران۔ گویا غٲبت کرن وول چھُ نٮ۪ماز پران پننہِ بجایہِ کٔمۍ سٕنٛز؟ یَس سٕنٛز غٲبت کران۔ امام کرخیس نِش آو اکھ شخص، دوٚپنَس، "فلٲنۍ حض اوسُے ژےٚ غٲبت کران یِتھ کٔنۍ۔" دوٚپنَس، "ہتا میانہِ بایہِ، کیٛاہ گوٚے ژےٚ؟ تٔمۍ لگوو تیٖر، سُہ نہ واژٕے نہٕ مےٚ تامَتھ، ژےٚ اوٚنُتھ نَکھَس تُلِتھ لگووتھُم یَتھ کرٛہن مازَس منٛز۔" یعنی چُگلۍ کَرٕنۍ، یہِ تہِ گۄناہ۔ سٲنۍ کانٛہہ مجلسٕے چھِنہٕ اَنٛد واتان یوٚتام نہٕ أسۍ غٲبت کران۔ کوئی بھی ایسی بات جو کسی کے پیٹھ پیچھے کی جائے کہ اگر وہی بات آپ اس کے سامنے کریں تو اس کو ناگوار گزرے، اسی کا نام غیبت ہے۔ اَسہِ چھُ کوٚرمُت کٲشِر پٲٹھۍ جملہٕ ایجاد، یہِ چھَس نہٕ غٲبت کینٛہہ، یہِ چھَس صحبت۔ یہِ نہ چھَس نہٕ غٲبت کینٛہہ، یہِ چھَس صحبت۔ تہِ کیٛاہ گوٚو صحبت، غٲبت؟ صحابہٕ صٲبَن کوٚر عرض، یا رسول اللہ صلی اللہ علیہ وسلم، ما الغیبة؟ غٲبت کیٛاہ حض گٔے؟ فرماس، ذکرک اخاک بما یکرہ۔ بٲیِس مُتعلق، کٲنٛسہِ بٲیِس مُتعلق وَنَکھ سۄ کَتھ۔ أسۍ حض چھِ یَژھان پَنُن ٲخرت چھَلُن، بیٚیہِ چھُنہٕ کانٛہہ چیٖز۔ یِہوٚے زِ أسۍ کَرو آز پَنُن ٲخرت صاف۔ پنٕنۍ نامہ اعمال یُس زَن، یہِ گژھِ نہٕ سون نامہ اعمالَس پیٚنۍ پَگاہ گٲڑۍ وۄدٕر تہِ نی بیٛاکھ۔ بس پَنٕنۍ اعمال چھِ بَچاوٕنۍ۔ نبی کریم صلی اللہ علیہ وسلم فرماوان، الغیبة ذکرک اخاک بما یکرہ۔ پننِس بٲیِس مُتعلق وَنان تِژھ کَتھ یۄس تَس ناگوار گژھِ۔ أکِس صحابہٕ صٲبَس گوٚو تحیر۔ عرض کوٚرُن، افرأیت یا رسول اللہ ان کان فیہ ما اقول؟ یا رسول اللہ صلی اللہ علیہ وسلم، وٕچھ حض یور کُن، اگر زَن تَس منٛز سُہ عٲب اوس یُس بہٕ وَنان چھُس۔ فرموہَس، فانت اغتبتہ، تَوَے گٔے سۄ غٲبت۔ تَس چھُ عٲب۔ یورٕ چھُکھ ژٕ وَنان، بجایہِ تٔمِس برونٛٹھ کَنہِ وَننہٕ، چھَس پٔتۍ کِنۍ وَنان۔ یِہوٚے گٔے غٲبت۔ وَإِلَّا فَبَہَتَّهُ، اگر نہٕ تَس منٛز سُہ اوسُے، تیٚلہِ کوٚرُتھ اَمہِ کھۄتہٕ تہِ بوٚڑ جُرم، تیٚلہِ لوگتھس بہتان تہٕ تہمت لٲجتھس۔ أسۍ کیٛازِ چھِ پننٮ۪ن اعمالن فان کران؟ قرآن چھُ اَسہِ دَپان، "وَلَا تَجْعَلْ فِي قُلُوبِنَا غِلًّا لِلَّذِينَ آمَنُوا رَبَّنَا إِنَّكَ رَءُوفٌ رَحِيمٌ۔" اَسہِ منٛز یِم تہِ موٗدۍ ییٚمہِ دُنیا پٮ۪ٹھٕ، تِم چھِ کینٛہہ نتہٕ کینٛہہ، کینٛہہ نتہٕ کینٛہہ، اگر نہٕ کِہیٖنۍ، توتہِ آسہِ تِہنٛدِس کھاتس منٛز غٲبت آسٮ۪کھ ضروٗر۔ اس لیے سمن والٮ۪ن کیٛاہ حض چھُ بہتر؟ کہِ أسۍ ترٛاوو پنُن سُہ گِلہٕ، شِکوٕ، ٹٮ۪چھر، یعنی اگر مےٚ مُتعلق تہِ کٲنٛسہِ مٔیتن کانٛہہ غٲبت آسہِ کٔرمٕژ، کوٚرمس معاف۔ یُتھُے مےٚ دوٚپ کوٚرمس معاف، ہُہ گوٚو ہُہ تہِ کامیاب۔ اس لیے چھُ بہتریٖن تعزیت یہِ کہِ مجلس منٛز یِمو، معاف کرو پننِس بٲیِس۔ لون صٲب یِمن رشتہٕ دارن سۭتۍ ووٚتھ، تِمن آسہِ کُنہِ جایہِ گِلہٕ شِکوٕ گوٚمُت کُنہِ جایہِ، کٔرِو معاف۔ معاف کرنا سیکھو، معاف کرنا سیکھو، معاف کرنا بہت بڑی عبادت ہے۔ معاف کرو گے تو معاف کیے جاؤ گے۔ معٲفی دِیِو تہٕ معٲفی دِیو اللہ تعالیٰ۔ اس لیے بہتریٖن تعزیتی مجلس چھِ کہِ ییٚتٮ۪ن چھِ دوست، اکھ چھِ رشتہٕ دار، بیٚیہِ چھِ ہمسایہِ، بیٚیہِ چھِ دوست۔ یہِ بانس سۭتۍ چھُ بانہٕ ٹکران، کُنہِ نتہٕ کُنہِ جایہِ چھُ آسان أمِس مٔیتس گوٚمُت کینٛہہ فی معٲفی۔ أسۍ سٲری چھِ ییٚتٮ۪تھ سٔمِتھ دِلہٕ چہِ أنٛدرِمیو رگو پٮ۪ٹھ دپان، خدایا، اَسہِ کوٚر أمِس بٲیِس معاف، ژٕ تہِ کرُس معاف۔ اللهم اغفر له وارحمه وادخله في الجنة وتغمد بغفرانه واسكنه رفيق جنانه واجعل قبره روضة من رياض الجنة ولا تجعل قبره حفرة من حفر النيران بحق ثواب التكبير. الله أكبر، الله أكبر، لا إله إلا الله، والله أكبر، الله أكبر.